سُہ جوان گوٚو تھوٚد۔ میانہِ عالمِ دیٖنہٕ، بہٕ کیٛاہ وَنہٕ؟ مےٚ کُس مُصیٖبت آو پیش؟ مےٚ کٕم گۄناہ چھِ کٔرمٕتۍ؟ دوٚپمَس، کیٛاہ دٔلیٖلہ؟ دوٚپنَس، آز آیو امامِ زمان۔ امامِ زمانن ووٚن نا، مےٚ دِکھا جاے گرس منٛز؟ آز اژٕ ہا بہٕ چون گرٕ۔ چون مےٚ ٲس پتہ، میٲنِس گرس منٛز کیٛاہ چھُ، کُس چیٖز کتٮ۪ن۔ امام، ییٚلہِ بہٕ پننِس گرس منٛز ژانان، سُہ کیٛاہ وُچھ تتہِ؟ مےٚ دوٚپمَس، میانہِ آقہٕ، 2 مِنٹ، فقط 2 مِنٹ پیار ژٕ ییٚتی گیٹس پٮ۪ٹھ، بہٕ اژَے اندر۔ یہِ جوان چھُ وَنان، بہٕ ژاوُس اندر، مےٚ یِم چیٖز تُلٕنۍ ٲسۍ، تِم تُلۍ مےٚ۔ یِم ژوٗرِ چھُپاوٕنۍ ٲسۍ مےٚ چیٖز، تِم چھُپٲے مےٚ۔ آسان کینٛہہ تہِ چیٖز، یِمن ہاوٕنۍ لایق آسان۔ یُتھُے بہٕ نٮ۪بر درٛاس، بسم اللہ، امام اوس درٛامُت۔ وُچھُم دوٗرِ پکان۔ مےٚ تُج دَو۔ مےٚ تُج دَو۔ مےٚ دیُتمَس دامنَس تھپھ۔ دوٚپمَس، میانہِ آقہٕ، مےٚ کۄس غلطی گٔے؟ مےٚ وَنیٛومَے 2 مِنٹَن پیار۔ أمۍ وُچھ امامِ زمان وَدان، اوٚش وَسان۔ توجہ کٔرۍزیو، أزِچ راتھ چھَس پہچان۔ مےٚ وُچھ امامِ زمان وَدان۔ مےٚ دوٚپمَس، میانہِ آقہٕ، ژٕ کیٛازِ وَدان؟ ژےٚ ما گوٚے ملال؟ دوٚپمَس، گژھٮ۪م نا ملال، مےٚ کیٛاہ ژٕے یوت پرٛژھمَے؟ ہَتَن نفرن پرٛژھ مےٚ وُنیُک تامَتھ، تمام ہَتوَے نفر چھِ مےٚ وَنان، 2 مِنٹَن پیار۔ اگر تُہۍ میٲنۍ منتظر چھِو، کیٛاہ مےٚ چھا ضروٗری نیٚبرٕ کنہِ 2 مِنٹَن انتظار کرُن؟ آیا تُہۍ چھِو نا وُنہِ تہِ آمادٕ، پنُن پان کوٚرمُت آمادٕ؟ آیا تُہُنٛد گرٕ چھا وُنہِ تِتھ پٲٹھۍ کہِ مےٚ چھُ گۄڈٕ پیارُن، تۄہہِ چھُ گۄڈٕ اندر اژُن؟